وضو کرے نا ژےٚ ہوا از ملالے تراو سون از ملالے۔ وضو کرے نا ژےٚ ہوا از ملالے سون۔ تو پتہ چلا میانیو عزیزو، میانیو بزرگو، ایمان چھُ ییٚلہِ نبی تاجدار پننہِ زُو کھۄتہٕ کیٛاہ گژھِ؟ ٹوٹھ گژھِ یہِ نبی تاجدار، زٲنۍ زِ ایمان چھُے مکمل۔ ییٚتٮ۪تھ وۄنۍ نبی تاجدارن ہُنٛد میانہِ جوانا مویہِ مقدس آسہِ، وۄنۍ یہِ مویہِ کوتاہ ٹوٹھ گژھِ آسُن؟ یہِ پرٛژھ حضرت خالد بن ولید رضی اللہ تعالیٰ عنہس، ییٚلہِ جنگس منٛز اوس نیران، اَتی اوس جنگ لڑان۔ فرماوان، یہِ اوس ہر کُنہِ جنگس منٛز گژھان کامیاب تہٕ کامران۔ أمِس آو وننہٕ، اے خالد، تلا اسہِ ون، ژٕ کِتھ پٲٹھۍ چھُکھ یہِ جنگ ہر کانٛہہ زینان؟ دوٚپنکھ، میانیو یارو، یہِ نا چھنہٕ میٲنۍ مجال کہِ بہٕ زینہٕ جنگ۔ دوٚپُس، تیٚلہِ کیٛاہ دلیٖل؟ دوٚپنکھ، یہِ چھُ صرف مویہِ مقدس جناب محمد رسول اللہ، یِہنٛدِ برکت، ییٚمہِ برکت سۭتۍ بہٕ جنگ چھُس زینان۔ أکِس جنگس منٛز چھُ یِہوٚے خالد بن ولید رضی اللہ تعالیٰ عنہ لڑان۔ ییٚلہِ لڑان لڑان گوٚو، یتھ منٛز واریاہ صحابی شہید تہِ گٔے، مگر خالد بن ولیدس چھُ امامہِ شریف پٮ۪وان پتھر۔ یہِ نہٕ وٕچھان ہُپٲرۍ صحابہ شہید گٔے، یِم یار شہید گٔے، اما یِمن کیٛاہ دلیٖل؟ اے خالد بن ولید، ژٕ کیٛاہ کران؟ دوٚپُن، یِم امامہِ شریف مےٚ پتھر پیوٚو، سرِ مبارک پٮ۪ٹھ ؤسۍ پیوٚو، مےٚ نہٕ پننہِ جانُک کانٛہہ خیالے۔ اما یِم کٲفِر ما کرن حملہٕ، خالد بن ولیدس ما ژھٕنن شہید کٔرِتھ؟ أمِس نہٕ امہِ پننہِ جانُک خطرٕ کانٛہہ باسان۔ یہِ دوان تہٕ دوران، أتھۍ ٹوپہِ کران رٲچھ، أتھۍ امامہِ شریفس کران رٲچھ۔ فرماوان، یُتھُے أمۍ امامہِ شریف اوٚن تہٕ تُلُن تہٕ تھوٚوُن پننِس شان اتھ سرِ مبارکس پٮ۪ٹھ، یتھ پٮ۪ٹھ واریاہ یار أمِس ناراض گٔے۔ اے خالد بن ولید، ژےٚ روٗدُے نہٕ سون خیالے۔ اے خالد بن ولید، ژےٚ روٗدُے نہٕ سون احساسٕے۔ ژٕ لوٚگُکھ اتھ امامہِ شریفس پتہٕ۔ دوٚپنکھ، یارو میانیو، اگر یہِ ژھوٚرُے امامہِ شریف آسہِ ہے، تیٚلہِ پکہاس نہٕ پتہٕ کینٛہہ، مگر یہِ نا چھُنہٕ ژھوٚر امامہِ شریف۔ دوٚپُس، خالد، تیٚلہِ؟ دوٚپُن، اتھ منٛز اوس مویہِ مقدس جناب محمد رسول اللہ۔ مےٚ دوٚپ، میون زُو نیٖرِن تہٕ نیٖرِن سہلٕے چھُ، میٲنِس جسمس ٹُکرٕ گٔژھِن تہٕ سہلٕے چھُ، میون سرِ مبارک پتھر پیٚیِن تہٕ سہلٕے چھُ، لیکن مویہِ نبیَس گٔژھ نہٕ بے ادبی گژھٕنۍ، مویہِ رسولس گٔژھ نہٕ بے ادبی گژھٕنۍ۔ أمۍ اوٚن توے یہِ امامہِ شریف، دوٚپنکھ، یہِ نا چھُس پانہٕ یہِ جنگ زینان کینٛہہ، یہِ جنگ چھُس زینان یِموٕے مویہِ مقدس کہِ برکت۔ اللہ اللہ۔ شاہ عبدالحق محدث دہلوی رحمت اللہ تعالیٰ علیہ فرماوان، دپان، ییٚلہِ مےٚ مول پیوٚو اکہِ دۄہ بٮ۪مار، کیٛاہ پیوٚو؟ مول پیوٚم اکہِ دۄہ، دوٚپُن، یوٗت کھوٚت بُخار، وۄنۍ چھنہٕ اُمیدٕے کہِ مول بچہِ۔ شاہ عبدالرحیم محدث دہلوی، شاہ عبدالحق محدث دہلوی ونان پننِس مٲلۍ سُنٛد واقعہ۔ دپان، ییٚلہِ یہِ بٮ۪مار گوٚو، وۄنۍ دوٚپ مےٚ، یہِ بچہِ نہٕ کینٛہہ، تفٕے چھُنہٕ وسان، بُخارے چھُنہٕ وسان۔ اللہ اللہ۔ اسہِ ترٛوو بسترس پٮ۪ٹھ، بسترِ نازنیٖنس پٮ۪ٹھ۔ اسہِ دوٚپُس، اے عبدالرحیم محدث دہلوی، شاید ما چھُ وۄنۍ ٲخری ٹائم۔ فرماوان شاہ عبدالرحیم محدث دہلوی، بہٕ چھُس غنوٗدگی منٛزٕے، آرامس منٛزٕے، مےٚ وُچھ پنُن بابہٕ شاہ عبدالعزیز محدث دہلوی۔ أمۍ دوٚپ، نہ میانہِ گوٚبرا، ما بر غم، خبرِ یی محمد رسول اللہ۔ خبرِ یی محمد۔ یہِ ما چھِ عام شخصیت؟ چھُنہ نبی سُنٛد غلام، چھُنہ حضوٗرن ہُنٛد داغدار، یہِ چھُنہ نبی تاجدارن ہُنٛد واقعی محبت کرن وول۔ دوٚپنس، خبرِ یی، مگر یہِ شاند بدلاو، امہِ شاندٕ یی نہٕ تاجدار، ییٚمہِ شاندٕ ژٕ وٕنکٮ۪ن، بلکہ بدلاو پنُن شاند۔ فرماوان، یام شاند بدلاونہٕ آو، شاہ عبدالرحیم محدث دہلوی رحمت اللہ علیہ دپان، مےٚ گٔے زیارت جناب محمد رسول اللہ۔ دپان یہِ آم تاجدار خبرِ آم۔ اللہ اللہ، برونٛٹھ کنہِ بیوٗٹھُم رسول اللہ صلی اللہ۔ بہٕ گوس کھڑا، بہٕ چھُس خوابس منٛزٕے وٕچھان۔ دوٚپمس، تاجدار سُہ ووٚن، بہٕ چھُس پننہِ جایہِ خیال کران، کاش یہِ نبی مےٚ پنُن مویہِ مقدس عطا کرِ ہے۔ کاش یہِ تاجدار برکت خٲطرٕ مےٚ مویہِ ناز عطا کرِ ہے۔ دوٚپُن، بہٕ چھُس یی سونٛچان، تاجدارن دیُت پننِس رویہِ انورس پھش، امہِ منٛز درٛاو نہٕ اکُے مویہِ پاک، امہِ منٛز دِتِن زٕ مویہِ پاک۔ دوٚپنم، میانہِ یارا، رٹ، یِم ہا لگنے بکار۔ شاہ عبدالرحیم محدث دہلوی دپان، بہٕ چھُس خوابس منٛزٕے سونٛچان، یِم چھِ مےٚ خواب۔ اما سٲری یار آے، بابا دلیل کیٛاہ وجہ؟ دوٚپنم، شفاعت کوٚرنم محمد رسول اللہ، دیدار دیُتنم نبی تاجدار علیہ الصلوۃ والسلامن، تمی برکت کوٚر پروردگارن مےٚ شفاءِ کاملہ عطا۔ شاہ عبدالرحیم محدث دہلوی رحمت اللہ علیہ فرماوان، یُتُے یوت نہٕ کینٛہہ، یہِ مےٚ تاجدار علیہ السلامن فرمو، مےٚ تُل پنُن یہِ بستر تھوٚد، یہِ شاند تھوٚد، اتہِ وٕچھِم تِمے مویہِ مبارک، یِم نبی تاجدارن خوابس منٛز مےٚ عطا کٔرمٕتۍ ٲسۍ۔ اللہ اللہ۔ دپان شاہ عبدالرحیم محدث دہلوی رحمت اللہ علیہ، مگر یِم ٲسۍ رلٲوِتھ۔ کیٛاہ ٲسۍ؟ رلٲوِتھ، یِکوَٹہٕ ٲسۍ۔ ییٚلہِ بہٕ یِمن ہٕنٛز زیارت کرنہِ اوسُس نیران، لُکن اوسُس ہاوان، فرماوان شاہ عبدالرحیم محدث دہلوی، بہٕ اوسُس درود پران تہٕ یِم ٲسۍ یَلہٕ گژھان۔ بہٕ اوسُس درود پران تہٕ یِم ٲسۍ یَلہٕ گژھان۔ اللہ اللہ، اَکہِ دۄہ دوٚپ مےٚ، بہٕ ہاوٕ یِمنٕے مویہِ پاکن ہٕنٛز زیارت لُکن۔ دوٚپُن، یَتھ جایہِ مےٚ تھٲومٕتۍ ٲسۍ، اَتھ اوس مےٚ قُلُف تھوٚومُت۔ بہٕ چھُس قُلُف مٕژراونٕچ کوٗشِش کران، لیکن قُلُفٕے چھُنہٕ یِوان مٕژراونہٕ۔ عبدالرحیم محدث دہلوی دپان، بہٕ چھُس قُلُف مٕژراونٕچ کیٛاہ کران؟ کوٗشِش کران، لیکن قُلُفٕے چھُنہٕ یِوان مٕژراونہٕ۔ مےٚ دوٚپ، میانہِ رۄبا، یہِ کیٛاہ وجہ، یہِ کیٛاہ دلیل؟ دوٚپُن، آے آواز غنودگی گٔے۔ دوٚپُن، بہٕ ییٚلہِ بیدار گوس، بہٕ گوس اتھ مراقبس اندر، اتھ منٛز وُچھُم، دوٚپنم، اے شاہ عبدالرحیم محدث دہلوی، قُلُف یی نہٕ تیٖتِس کالس مٕژراونہٕ کینٛہہ۔ اتہِ چھُے اکھ شخص، ییٚمِس غسل کرنے چھُے۔ عبدالرحیم محدث دہلوی دپان، مےٚ ہسا آو خوابس منٛز وننہٕ، شخصا اکھ چھُے، قُلُف یی نہٕ توٚتام مٕژراونہٕ، ییٖتِس کالس نہٕ شخص کیٛاہ کرِ؟ غسل کرِ۔ آپ کو نہیں پتا ہم کس موئے مقدس کی زیارت کرنے آتے ہیں، نہیں پتا۔ تۄہہِ چھو نہٕ خبر۔ یہ پوچھو شاہ عبدالرحیم محدث دہلوی سے۔ شفا بنہِ بیمارن، دادٮ۪ن بنہِ شفا، مگر اس کے لیے آپ کو اور مجھے یقین ہونا چاہیے۔ اسہِ گژھِ اعتماد آسُن، اسہِ گژھِ بھروسہٕ آسُن، اسہِ گژھِ یقین کامل آسُن، یُس یقین کامل شاہ عبدالرحیم محدث دہلوی رحمت اللہ علیہ اوس۔ دپان شاہ عبدالرحیم محدث دہلوی، بہٕ ییٚلہِ اندر ژاس، مےٚ کوٚر مراقبہ، مےٚ دوٚپمس، اے، کیٛاہ دلیل؟ دوٚپُکھ، قُلُف یی نہٕ توٚتام مٕژراونہٕ، ییٖتِس کالس نہٕ فلٲنی شخص کیٛاہ کرِ؟ غسل کرِ۔ شاہ عبدالرحیم محدث دہلویَن دیُت سارنٕے حکم، دوٚپنکھ، جتنے بھی زیارت کرنے آئے ہیں، سب ایک مرتبہ نئے سے غسل کرو۔ دپان ییٚلہِ یہِ حکم دیُت، یُس یہِ غسل کرنے اوس آمُت، أمِس ٲس منافقت پننہِ جایہِ، أمِس اوس ظٲہرا یہِ کرُن کیٛاہ؟ دوٚپُن، یہِ چھُ ظٲہرا بٔلی، مگر أمِس ما پتہ، ییٚلہِ شاہ عبدالرحیم محدث دہلویَن یہِ اعلان کوٚر، أمِس باسیو، بٕے چھُس غسل کرنہٕ روٚستُے۔ یہِ ووٚتھ تہٕ درٛاو ژوٗرِ ژوٗرِ۔ دپان، یام یہِ امہِ مجلس منٛز نٮ۪بر درٛاو، مویہِ مقدس کِس دروازس آو پانے قُلُف مٕژراونہٕ۔ اللہ اللہ، میانیو جوانو، میانیو عزیزو، نبی تاجدار چھُ پننٮ۪ن یِمن یارن ہُنٛد حال زانان۔ حضور علیہ السلام چھُ پننٮ۪ن یِمن یارن ہٕنٛز سٲرٕے کیفیت زانان۔ حضور علیہ الصلوۃ والسلامس چھُ پتہ کُس چھُ غمگیٖن، کُس چھُ پریشان، کُس چھُ بیمار، کُس چھُ کورِ مول، کُس چھُ قرض دار۔ یہِ سٲرٕے چھِ پتہ چٲنِس تہٕ میٲنِس پیغمبر جناب محمد رسول اللہ۔ کیازِ سیدنا صاحب قصیدہ بردہ شریف ییٚمۍ لیوٚکھ، امام شرف الدین بوصیری رحمت رحمۃ اللہ تعالیٰ علیہ۔ کٔمۍ؟ امام شرف الدین بوصیری رحمۃ اللہ تعالیٰ علیہ۔ أمی لیوٚکھ قصیدہ بردہ۔ چونکہ تۄہہِ چھو پتہٕے، مسجد پاک چھُ انڈر کنسٹرکشن، نیٚبٕرۍ کِنۍ چھُ تعمیٖرات وٕنکٮ۪ن، یہِ چھُ چلان۔ واریاہ کال ووت اتھ یِتھے پٲٹھۍ أتھۍ حالتس پٮ۪ٹھ۔ از چھُ بوٚڑ دۄہ حضور علیہ السلام سٕنٛدِ محبت، نیت، کیازِ ییٚتہِ چھُ مویہِ مقدس جناب رسول تاجدار۔ امہِ نیتہٕ کٔرِو یِمن بھرپوٗر۔ کیٛاہ دوٚپنس؟ زانٛہہ چھیا حضورن ہٕنٛز کیٛاہ گٔمٕژ؟ یہِ ووٚتھُس واپس، دوٚپُن، حضرت، نہ، وُنیُک تام نہٕ زانٛہہ۔ وُنیُک تام نہٕ۔ دپان، یہِ بُزرگ ووٚتھ تہٕ درٛاو یہِ کتھا وننس۔ امام شرف الدین بوصیری رحمۃ اللہ علیہ فرماوان، ییٚلہِ مےٚ أمۍ یہِ لٔجِم طلب گٔیم کٔمۍ سٕنٛز؟ نبی رحمت صلی اللہ علیہ وسلمن۔ یِہوٚے طلب ہٮ۪تھ گوٚو أمِس اَکہِ دۄہ پیرالایز، اکھ پاسٕے گوٚو بِہِتھ امام شرف الدین بوصیری رحمۃ اللہ تعالیٰ علیہ۔ مگر وُنہِ چھِنہٕ حضوٗرن کیٛاہ لیکھمٕتۍ؟ قصیٖد لیکھمٕتۍ کینٛہہ، نعت لیکھمٕتۍ کینٛہہ، تہٕ باقٕے چیٖز تعریٖف کرٕنۍ۔ چھُنہٕ صلاح، از کرٕ بہٕ تٔمِس رحمت اللہ علیہ، یُس مےٚ 10 ؤرین ہُنٛد دود اوس، یُس مےٚ 11 ؤرین ہُنٛد دود اوس، یُس نہٕ مےٚ حکیٖمو نِش ٹھیٖک گوٚو، یُس نہٕ مےٚ ڈاکٹرن نِش ٹھیٖک گوٚو، یُس نہٕ مےٚ دُنیہکٮ۪ن طبیٖبن نِش ٹھیٖک گوٚو، سُہ گوٚو نبی تاجدار سٕنٛدِ ردایہِ مُبارکہٕ پٮ۪ٹھ ترٛاونہٕ سۭتۍ۔ امام شرف الدین بوصیری رحمت اللہ علیہ فرماوان، ییٚلہِ بہٕ بیدار گوس، ییٚلہِ بہٕ ہُشار گوس، ییٚلہِ مےٚ زیارت تہِ مۄکلٲو کٔرِتھ، اللہ اللہ، بہٕ چھُس یِہوٚے ردایہِ مُبارک وٕچھان، یۄس مےٚ نبی تاجدارن خوابس منٛز عطا کٔر۔ یہِ چھُس پانس وٕچھان ؤلِتھ۔ اللہ اللہ تانۍ اوس قصیدہ یوت۔ أمۍ دوٚپ، وۄنۍ دوٚپُن، اب قصیدہ ہی نہیں، وۄنۍ تھوونس ناو قصیدہ بردہ۔ دوٚپُن، بردہ گٔے ردایہِ مُبارک جناب محمد رسول اللہ۔ ییٚلہِ صُبحس بیدار گوٚو، یہِ چھُ وتہِ پکان، اللہ اللہ، اتہِ سمکھیوس شخصا بزرگ اکھ۔ اللہ اکبر۔ أمۍ دوٚپنس، اے امام شرف الدین بوصیری رحمت اللہ تعالیٰ علیہ، تلا مےٚ تہِ ونکھ نا سُے قصیدٕ یُس راتھ نبی تاجدارس بوزنو۔ تلا مےٚ تہِ ون سُے قصیدٕ یُس راتھ نبی تاجدارس بوزنو۔ فرماوان امام بوصیری رحمت اللہ تعالیٰ علیہ، مےٚ دوٚپمس، کُس قصیدٕ، کون سا قصیدہ؟ فرماوان یہِ ووٚتھُس واپس، دوٚپنس، ییٚمیُک گۄڈٕنیُک بند ییٚمہِ آیہِ اوس۔ دوٚپنس، کمہِ آیہِ؟ دوٚپنس، أمنت ذکر جیران بی بذی سلم مزجت دمعا جری من مقلة بذنب۔ ییٚلہِ امام بوصیری رحمت اللہ علیہ أمِس بزرگ سٕنٛدِ زبٲنۍ امہِ قصیدُک گۄڈٕنیُک بند چھُ بوزان، دوٚپنس، ابھی تو میں نے یہ خواب کسی سے کہا ہی نہیں، بتایا ہی نہیں، شیئر کیا ہی نہیں، تجھے کیسے معلوم؟ دوٚپنس، اے امام، جب تو نبی کو سنا رہا تھا، میں بھی اس ٹائم اس محفل میں بیٹھا تھا۔ لولہٕ والٮ۪ن چھُ دیٖدن دیٖدار بنان۔ چانٮ۪ن تہٕ میانٮ۪ن چشمن چھُنہٕ وُنیُک تام یہِ دیٖدارٕے نصیٖب گوٚمُت۔ وجہ، ہماری آنکھیں ابھی اس قابل بنی ہی نہیں، ہماری زبان ابھی اس قابل بنی ہی نہیں۔ اسہِ چھُنہٕ زانٛہہ نبی تاجدار علیہ السلام تہہِ دِل یاد کوٚرمُتُے۔ ییٚلہِ ژٕ تہہِ دِل یہِ تاجدار یاد کرہن، ییٚلہِ ژٕ واقعی دِل سان یہِ نبی علیہ السلام یاد کرہن، خیالاتن منٛز بساوان محمد رسول اللہ، پکان پکان بساوان محمد رسول اللہ، شۄنٛگان شۄنٛگان بساوان محمد رسول اللہ، جان لے لا یہ نبی تجھے بھی ضرور دیدار عطا۔ یا کرِ دیٖدار عطا میانہِ جوانا، میانہِ بزرگا، میانہِ دوستا تہٕ رفیقا۔ تلا واے أمسٕے تاجدار علیہ السلامس کر آلو، أمسٕے رسول پاک علیہ السلامس کر آلو، أمسٕے رسول تاجدارس علیہ الصلوۃ والسلامس دِ ناد۔